یِم ژور چھِ کتھ منٛز بذاتِ خود موجود اَسہِ؟ اکھ چھِ یِم ژور یتھ منٛز موجود، بیٚیہِ چھُ امہِ ورٲے تِم فوائد، چاہے شُکر کرنہٕ کہِ لحاظ، اے بندہ، یہِ چھُے تہِ چھُے، ژٕ کر رۄبہٕ سُنٛد شُکر۔ تمہِ پتہٕ عقیدہ توحید منٛز چھِ اتھ منٛز۔ مٲلِس ماجہِ ہُنٛد، بالخصوص والدہ سُنٛد، یُس رسول اللہ صلی اللہ علیہ وسلم نِش، جاء رجل الى النبي صلى الله عليه وآله وسلم فقال: من احق الناس بحسن صحابتي يا رسول الله صلى الله عليه وسلم؟ لوٗکو منٛز کُس حض چھُ ساروی کھۄتہٕ میانہِ حسنِ معاشرُک، حسنِ اخلاقُک حقدار لوٗکو اندر یا نبی اللہ صلی اللہ علیہ وسلم؟ أمۍ کوٚر عرض أمِس صحابیَن، فقال: امك۔ فرمٲیِس، ہے، موج چھے نہ سا، بیٚیہِ کس؟ اور فقال: ثم من؟ تمہِ پتہٕ کُس؟ قال: امك۔ قال: ثم من؟ قال: امك۔ فقال: ثم من؟ قال: ابوك۔ یعنی چٲنۍ موج، چٲنۍ موج، چٲنۍ موج، تمہِ پتہٕ اینڈس چون مول۔ معنی گوٚو، مٲلۍ سٕنٛز اطاعت چھِ حدٕ کھۄتہٕ زیادٕ کرٕنۍ اَسہِ، یُس سُہ حقس پٮ۪ٹھ کرِ۔ مگر ماجہِ ہِنٛز چھِ کرٕنۍ 300 ٹایمز۔ ہُمۍ سُنٛد چھُ سینٹ پرسنٹ، ہُمۍ سُنٛد چھُ سینٹ پرسنٹ أتھی، پلس چھُ تاکیٖد۔ پلس چھُ تاکیٖد، یہِ کتہِ پرو أسۍ؟ پوٗرٕ اُمت چھِ آز أتھۍ پریشٲنی اندر، والدینس سۭتۍ یُس حسنِ سلوک چھُنہ یِوان کرنہٕ۔ دیندار تہِ آیہِ وٕچھنہِ، یِم روب چھِ کران غلطی سان۔ اکھ گوٚو، وٕچھِو، غلط ہیٚکہِ مول موج ٲسِتھ، تَتھ منٛز چھُنہٕ کانٛہہ شک، تِم چھِنہٕ فرشتہٕ، تِم ہیٚکہِ غلط ٲسِتھ۔ سبحان اللہ تعالی العظیم۔ مگر مٲلِس ماجہِ سۭتۍ کیٛاہ شوٗبہِ کرُن؟ سُہ چھُ تۄہہِ رۄبَس پٮ۪ٹھ کینٛہہ شرک کرناوان۔ اے بندا، یہِ چھُے ژےٚ شرک کرناوان۔ فلا تطعهما۔ اور وٕچھِو تاکیٖدن، یِم پرناوَن تۄہہِ شیخ تہِ انشاءاللہ۔ نتہٕ چھُ آیت پر نارمل گرامر أسۍ پران تطعهما، تطعهما۔ ہیس چھِ زیر پٲٹھۍ صحیح، مگر اتٮ۪ن کیٛاہ ووٚن رۄبن؟ تطعهما۔ اتٮ۪ن آو رفع تھاونہٕ، کیٛازِ یہِ چھُ مرفوع بٔڑ، یہِ چھَنہٕ لۄکٕٹ یہِ ہسا یہِ ممانعت کینٛہہ، یہِ چھِ بٔڑ ممانعت کینٛہہ۔ مول موج ونی یہِ شرک کرنٕچ کتھ، یہِ پٔرۍ نہٕ تطعهما کہِ لحاظہٕ کینٛہہ، یہِ پٔرۍ تطعهما، یعنی رفع کہِ لحاظہٕ، تٔمِس مٲلِس ماجہِ ہُنٛد مٲنۍ زِ شرک کرنہٕ کہِ لحاظہٕ تٔمۍ سٕنٛد۔ اور وصاحبهما في الدنيا معروفا، تیٚلہِ تہِ تھٲیزٮ۪ن عزتہٕ سان مول موج پانس سۭتۍ۔ وَنُک مُراد چھُ، یِم چھِ تِم فتن موجود دورس اندر، یِم اسہِ لبنہٕ چھِ یِوان۔ اور ییٚلہِ أسۍ یِمے ییٚتٮ۪ن بڑٕ پُر انداز اسلوب سان پرو، انشاءاللہ سٲنِس وجوٗدس اندر کرِ اللہ سبحانہ و تعالیٰ خیر عطا۔ اور یہِ تہِ وَنو بہٕ تۄہہِ، تواضع، یُس زَن وَننہٕ صبر و تحملس سۭتۍ پنُن پان ڈاؤن ٹو ارتھ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على عبده محمد وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين. يقول الله جل وعلا: ولقد آتينا لقمان الحكمة أن اشكر لله ومن يشكر فإنما يشكر لنفسه ومن كفر فإن الله غني حميد. وإذ قال لقمان لابنه وهو يعظه يا بني لا تشرك بالله إن الشرك لظلم عظيم. وقال صلى الله عليه وعلى آله وصحبه وسلم: من سلك طريقا يلتمس به علما سهل الله له طريقا إلى الجنة. وقال جل وعلا، وقال صلى الله عليه وآله وسلم: العلم بالتعلم، أو إنما العلم بالتعلم. ایمان والیو، لۄکٹیو وٲنٛسہِ ہٕنٛدیو، اللہ تعالیٰ ہس کُن چھُ سٮ۪ٹھاہ زیادٕ شُکُر، حمد تہٕ ثنا۔ ییٚمہِ لحاظہٕ کیٛاہ چھِ ایمان انن وٲلۍ پننِس حقیقی معبود اللہ سبحانہ و تعالیٰ ہس پٮ۪ٹھ ایمان انن وٲلۍ، اور تٔمۍ سٕنٛدۍ یِم احکام چھِ بذریعہ القرآن الکریم، بیٚیہِ بذریعہ احادیث مبارکہ من محمد صلی اللہ علیہ وآلہ وسلم، تِمن پٮ۪ٹھ چھِ أسۍ ایمان تہٕ پژھ تھاون وٲلۍ۔ یہِ چھُ اَسہِ اللہ تعالیٰ ہن بوٚڑ عنایت عطا کوٚرمُت۔ مگر اگر مجردن انسان دپہِ کہِ ہتہٕ حض مےٚ چھُ ایمان اللہ تعالیٰ ہس پٮ۪ٹھ، بیٚیہِ محمد صلی اللہ علیہ وسلمس پٮ۪ٹھ، یہِ تِمو ووٚن تہِ چھُ سورُے بجا، اِتسٕے پٮ۪ٹھ یژھِ اکتفا کرُن، یعنی تعلیٖم و تربیت کرِ نہٕ اختیار، دۄہ کھۄتہٕ دۄہ ہُرایہِ نہٕ پننِس پانس اتھ اندر کِہیٖنۍ، تیٚلہِ چھُنہٕ أمِس شخصس اندر خٲر لبنہٕ یِوان کینٛہہ۔ أسۍ سٲری چھِ زانان کہِ تعلیٖم و تربیتٕے چھُ سُہ چیٖز یُس أکِس اِنسانس ذٲتی امن چھُ پٲدٕ کران، سکوٗن چھُ دِوان۔ تُہۍ دٔپِو حظ، مےٚ گوٚژھ سکوٗن آسُن دِلس، مےٚ گوٚژھ اطمینانِ قلب آسُن، بہٕ گوٚژھُس پُرسکوٗن آسُن۔ خلاص، یہِ پُرسکوٗنیت کُس دِیِو تۄہہِ؟ ییٚلہِ تُہۍ تعلیٖم اختیار کٔرِو۔ ایمان چھُ تۄہہِ اللہ تعالیٰ ہَس پٮ۪ٹھ اوٚنمُت، ایمان چھُ تۄہہِ نبی کریم صلی اللہ علیہ وسلم پٮ۪ٹھ اوٚنمُت، بیٚیہِ یِم اَمہِ ورٲے چھِ ارکان الاسلام یا ارکان الایمان، تَتھ پٮ۪ٹھ چھُ ایمان اوٚنمُت۔ مگر تعلیٖم اختیار کَرٕنۍ، دۄہ کھۄتہٕ دۄہ ہُرراوُن پَنُن پان اللہ تعالیٰ سٕنٛدِ معرفت کہِ لحاظہٕ، دیٖنچہِ معرفت کہِ لحاظہٕ، تہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلم ہٕنٛدِ معرفت کہِ لحاظہٕ، یِم اصوٗل ثلاثہ چھِ أسۍ دیٖنٕکۍ، تِم تَتھ اندر ہُرراوُن، اور یہِ چھُ صرف تہٕ صرف پاسِبل کَمہِ سۭتۍ؟ ییٚلہِ اِنسان علم ہیٚچھِ، یِتھ پٲٹھۍ فرماوناو، "انما العلم بالتعلم"۔ علم چھُ ہیٚچھنہٕ سۭتۍ آسان، وننہٕ سۭتۍ چھُنہٕ علم کِہیٖنۍ۔ نتہٕ حظ، اہن حظ، اہن حظ، فلٲنی چھُ عالم، مےٚ تٔمِس سۭتۍ سلام چھِ کٔرمٕژ، مےٚ تٔمِس سۭتۍ دُعا چھُ کوٚرمُت، بہٕ تٔمِس ٹیلیفونس پٮ۪ٹھ کتھ چھُس کران، بہٕ زانان۔ نہ، نہ، یوٚتتھ تام اِنسان زانوے، تلمُذ اختیار کرِ۔ یِتھ پٲٹھۍ ووٚن اَسہِ محترم عادل صٲب بیان کران کہِ آز چھُ چھُٹی ہُنٛد دۄہ آسان، اِنسانن چھِ پنٕنۍ سوشل لایف یۄس ضروٗری چھِ پننہِ جایہِ نِباوٕنۍ آسان، مگر بعض اوقات چھُ اِنسان پننِس سیر و تفریح، پننِس ہفتہٕ بعد کِس مشقت، محنتس، تھکاوٹس دوٗر کرنہٕ خٲطرٕ یتھ اندر کُنہِ جایہِ صرف کرنہِ دۄہ۔ مگر ماشاء اللہ، یِم یتھ دۄہس تھکاوٹ دوٗر کرنہٕ کہِ لحاظہٕ علمس اندر پنُن پان چھِنہ داخل کران، تِم چھِ واریاہ تھٔدۍ تہٕ بٔڑۍ اِنسان۔ ذہنس منٛز پیوٚو مےٚ یاد مسجد اژان اژنٕے، واللہ، یِمن چھُ بیان آمُت کرنہٕ۔ اِنسان چھُ بعض وقتس بہٕ شۄنٛگہٕ ہا، اور سُہ کُس اِنسان چھُ یُس نہٕ شۄنٛگُن یژھِ؟ فطرت۔ واریاہ بچہِ چھِ سٲنۍ دپان، ہتہٕ حظ، ییٚلہِ صبح فجر پٔرِتھ چھُنہ شۄنٛگان، مزٕ کوٗتاہ یِوان؟ تُہۍ ؤنۍ تو مےٚ، مزٕ کر چھُنہٕ نِندرِ؟ یہِ دۄہلہِ ٲسِن، یہِ فجر پٔرِتھ ٲسِن، یہِ راتھ کیُتھ ٲسِن، یہِ دورانِ نماز ٲسِن، فجر چھِ لوٗکھ پران مگر بہٕ چھُس شۄنٛگِتھ، اتھ چھُنہ مزٕے؟ تیٚلہِ ییٚلہِ یتھ مزٕ چھُ، تیٚلہِ چھُس بہٕ فرضس گۄناہ زینان، فرض ترٛاونہٕ کہِ لحاظہٕ۔ مطلب، مےٚ چھُ شیطانس دوٚپمُت، ہے، ژٕ چھُکھ زبردست ٹھیٖک پٲٹھۍ، کیٛازِ مےٚ ترٛوو ژےٚ پٮ۪ٹھ لیٚمبۍ وُشنیرا، کنن تہِ کیٛاہ تام چھُ دٲخل کوٚرمُت، مثلاً، اور نِندٕر۔ ییٚلہِ مزٕ چھُ، تیٚلی چھُنہ اِنسان دَپان، ہے، اَدٕ جہنم چھُ سہلٕے چھُ، فی الحال چھُنہ مزٕ۔ یِم بدکٲری چھِ کران، یِم سوٗد چھِ کھٮ۪وان، یِم شراب چھِ چٮ۪وان، یِم رۄبہٕ سٕنٛز نافرمٲنی چھِ کران، تِم کیٛازِ کران؟ کیٛازِ اتھ نافرمٲنی کرنس منٛز چھِ لذت، اتھ منٛز چھُ مزٕ۔ اور مزٕ نافرمٲنی مۄکلے، مزٕ تہِ مۄکلیو۔ اور اعمال صالحات کرنس منٛز چھُ تکلیف۔ اعمال صالحات کرنس منٛز کیٛاہ چھُ؟ تکلیف۔ مگر اعمال صالح مۄکلٲوُن کٔرِتھ، یہِ تکلیف تہِ مۄکلیو، اور امہِ پتہٕ کیٛاہ چھُ؟ امہِ پتہٕ چھُ مزے مزٕ۔ انسان چھُ گۄنہٕچ کٲم کران، دورانِ گۄناہ چھُ انسانس لذت یِوان، مگر گۄناہ مۄکلووُن کٔرِتھ لذت تہِ چھِ أتی اینڈ گژھان، اور امیُک اثر چھُ روزان أمۍ سٕنٛدِس مرنس تام برابر۔ دپان ہو، اگر أمۍ سٕنٛز یہِ غلطی آسہِ نہٕ کٲنٛسہِ وٕچھمٕژ کران، یہِ أمۍ سٕنٛدِ ذاتہٕ ورٲے، اللہ تعالیٰ چھُ وٕچھتھٕے ماشاء اللہ، مگر یہِ زن چھُپایہِ پنٕنۍ غلطی کۭتیاہ نِش تہِ، مگر یُس أمِس پنُن اکھ کانشسنس چھُ، پنُن اکھ ضمیٖر اکھ چھُ، پنُن اکھ وجوٗد اکھ چھُ، تٔمِس نِش ہیٚکہِ یہِ پننہِ غلطی چھُپٲیِتھ۔ اور یہِ چھُ آسان صُبحن شامن بِہِتھ، أمِس چھُ آسان أمِس رٲوِتھ روومُت۔ اگر نہٕ أمِس ضمیٖر کُنہِ لحاظ تہِ آسہِ نہ کٔژ تام پٔرسنٹ تہِ زِندَے، أمِس چھُ آسان سُہ ٹوکن، ہو، ژٕ چھُکھ غلط اِنسان۔ یعنی یہِ چھُ بتہٕ کھٮ۪وان، چاے چٮ۪وان، یہِ چھُ مٔدریار کھٮ۪وان، مگر ہُمِچ سۄ تٔپِش تہٕ پریشٲنی چھِ أمِس اندر برقرار موجود، تَمہِ گۄناہ کرنٕچ۔ اور اَوَے چھِ علماء ہیٚچھناوان، اِنسان چھُ گۄنہٕچ کامہِ کران، مگر گۄناہ مۄکلووُن کٔرِتھ تہٕ مزٕ تہِ مۄکلیو، مگر اَمیُک بُرٕ اثر چھُ کوٗتاہ تام روزان پوٗرٕ أمۍ سٕنٛدِ زندگی پٮ۪ٹھ۔ اور نیک عمل، علم ہیٚچھُن چھُ نیک عمل، عبادت، یہِ کرنس منٛز چھُ تکلیف۔ تُہۍ ٲسِو أڑۍ سونٛچان، ہے، آز اوس فلٲنۍ جایہِ گژھُن ضروٗری، اَسہِ کُس مزٕ آسہِ تِمن، وٕنکیٚس یِمن تِم آسن کھسان بالس، تِم آسن وسان بالس، تِم آسن بریک فاسٹ کوٚرمُت تِمن، تِمن آسہِ لنچ تیار، تِمن آسن وٕنکیٚس پانہٕ ؤنۍ یہِ ہسا یہِ کُنہِ مسلس اندر ماشاء اللہ تبارک اللہ وٕنکیٚس انجوائے کران، اور أسۍ چھِ ییٚتہِ زنٛگہٕ زٕ گٔنٛڈِتھ بِہِتھ پران سبق۔ ظٲہری طور تُہۍ چھِو انشاءاللہ عبادت کرنہِ، اور یتھ منٛز چھُ تکلیف۔ فرماوان علماء، عبادت کرنس اندر، اعمال صالحات کرنس اندر چھُ تکلیف، مگر یہِ تکلیف کر چھُ مۄکلان؟ اعمال صالح مۄکلو اِنسانن کٔرِتھ، تکلیف تہِ مۄکلیو، تَمہِ پتہٕ چھُنہ یَلہٕ اِنسان۔ اور اَمیُک خٲرُک اثر چھُ روزان أمِس بقایا الی یوم القیامہ۔ یعنی یۄس تۄہہِ رٕژ عمل کٔروٕ، کرنس دوران یُس تۄہہِ مُشکلات آیوٕ، مگر ییٚلہِ تۄہہِ کٲم مۄکلوو کٔرِتھ یہِ اعمال صالح، مُشکلات تہِ مۄکلے أتھۍ سۭتۍ دوٗر۔ اَمہِ پتہٕ چھُو تۄہہِ اَمِچ خوشی، اَمیُک اطمینان الی یوم القیامہ۔ بہٕ وَنہٕ تۄہہِ مرنہٕ وِزِ تہِ، قبرِ منٛز تہِ برقرار، اور قیامتس پتہٕ چھُ جنتٕے، تَتہِ گژھِ نا سورُے پٔتِم دُنیاہُک حال مٔشتٕے، سۄ پریشٲنی وریشٲنی، تَتہِ چھِ پتہٕ عیشی عیش کرُن، انشاءاللہ المستعان۔ وَننُک مُراد چھُ، مےٚ پیوٚو ییٚتٮ۪ن یہِ یاد، واللہ العظیم، اَسہِ اوس اُستاد اکھ، دکتور احمد حماد رحمہ اللہ، احمد حماد المصری، سُہ اوس مصرُک روزان۔ مےٚ چھُ اَکہِ لٹہِ بیان کوٚرمُت پننٮ۪ن ساتھین برونٛٹھ کَنہِ۔ تہٕ اَکہِ دۄہ گوٚو کلاسس منٛز صُبحن اژنس ژیر۔ کیٛاہ تام فجر پٔرِتھ ٲسۍ شۄنٛگمٕتۍ، یِتھ پٲٹھۍ نارملی شۄنٛگان چھِ۔ تہٕ 7 بجہِ اوس اَسہِ کلاس لگان صُبحن۔ ییٚلہِ أسۍ اندر ژاے کلاسس منٛز، اَمہِ ساتہٕ چھِ بجے 7:30 یا اکھتُے پیٚٹھی پہم۔ وۄنۍ چھُنہٕ مےٚ پوٗرٕ ایگزیکٹ ٹایم یاد کِہیٖنۍ، مطلب 10، 15 منٹ، 20 منٹ چھِ لیٹ گٔمٕتۍ۔ اور تٔمۍ دوٚپ مےٚ، دوٚپُن، "لم تأخرت؟ ژےٚ کیٛازِ گوٚوُے ژیر؟" مےٚ دوٚپُس، "غلبنی النوم، نمت بعد الصلاة وغلبنی النوم۔" مےٚ دوٚپُس، "نماز پٔرِتھ شۄنٛگُس، مےٚ گٔے نِندٕر غٲلب، فلذلک تأخرت۔" سُہ احمد حماد المصری دکتور رحمہ اللہ، تِم گُزرے پتہٕ حظ۔ دوٚپُن، "انظر یا ریاض۔" دوٚپُن، "وٕچھ، واسمع او واستمع، غور سان بوٗزِ۔" دوٚپُن، "هذه الدنيا ليست للنوم۔" دوٚپُن، "یہِ دُنیا چھُنہٕ شۄنٛگنہٕ خٲطرٕ۔" اَمیُک مطلب گوٚو نہٕ شۄنٛگنُے چھُ، مُراد چھُ کہِ سٹرس کتھ پٮ۪ٹھ، تاکید کتھ پٮ۪ٹھ۔ دوٚپُن، "هذه الدنيا للتعلم۔" دوٚپُن، "یہِ دُنیا چھُ ہیٚچھنہٕ خٲطرٕ، علم حٲصِل کرنہٕ خٲطرٕ۔" دوٚپُن، "تعلم وتنام او وتنام في القبر إن شاء الله إلى يوم القيامة۔" دوٚپُن، "یہِ دُنیا چھُ پرنہٕ خٲطرٕ۔" دوٚپُن، "شۄنٛگنہٕ خٲطرٕ چھُ قبر۔" اور دوٚپُن، "عندما أنت ستموت إن شاء الله وستنام إلى يوم القيامة، بعد موتك إلى يوم القيامة ليس لك عمل إلا النوم۔" دوٚپُن، مرنہٕ چانہِ پتہٕ قیامتس تام، قبرِ منٛز کوٗتاہ ؤری؟ ییٚمِس یوٗتاہ تقدیٖر آسہِ، اَڑٮ۪ن یِن 1000 ؤری، 2000 ؤری، اَڑٮ۪ن گٔے 10,000 ؤری قبرِ منٛز شۄنٛگِتھ۔ یُس ایٖمان کِس حالتس منٛز موٗدمُت آسہِ 10,000 ؤری برونٛٹھ، سُہ کوٗتاہ شۄنٛگہِ؟ تٔمِس چھُنہ 10,000 ؤری نیٚنٛدرٕے کَرٕنۍ تَتہِ۔ دوٚپُن، ییٚلہِ ژٕ مَرکھ وارٕ کارٕ بإذن اللہ تعالیٰ عز و جل ایٖمان کہِ موتہٕ، دوٚپُن، ژےٚ چھُے نہٕ پَتہٕ شۄنٛگنہٕ وَرٲے کٲمٕے کینٛہہ۔ دوٚپُن، لا أحد يأتي إليك، کانٛہہ یی نہٕ ژےٚ نِش، ثم يقول، اے قم، حان وقت الصلاة، صل الظهر، صل العصر۔ پَتہٕ یی نہٕ کانٛہہ ژےٚ نِش، دَپہِ، ہے، نٮ۪مازِ وقت، وۄتھ ژٕ نٮ۪ماز پَر، واذهب الجامعة، گژھ یونیورسٹی، واذهب إلى فلان، واعمل كذا، واعمل كذا، افعل كذا، وافعل كذا۔ دوٚپُن، مرنہٕ چانہِ پتہٕ وَنہِ نہٕ کٕہٕنۍ ژےٚ، ژٕ کر یہِ کٲم۔ دوٚپُن، ژےٚ چھُے نہٕ سِوَے شۄنٛگنہٕ ورٲے۔ اس لیے دوٚپُن، شۄنٛگُن تھاو ژٕ کَتہِ سپیر کٔرِتھ؟ قبرِ ہِنٛدِ خٲطرٕ۔ وۄنۍ چھُنہٕ اَمیُک مطلب أسۍ شۄنٛگوٕے نہٕ۔ حالانکہ مےٚ تہِ کٔر نہٕ عملہ تَتھ پٮ۪ٹھ زانٛہہ تہِ، انشاءاللہ دِیِن اللہ تعالیٰ خٲرٕچ کَرُن توفیٖق۔ مُراد چھُ اَسہِ منٛز کُس چھُنہٕ شۄنٛگان، مگر مُراد کیٛاہ چھُ؟ اَسہِ کوٗتاہ چھُ تعلیٖم خٲطرٕ وقت کَڑُن؟ اور یِہوٚے چھُ اَمچی رٕژ اَکھ با حیا کڑی، با حیا کرن اکھ چھِ أزیُک تی، یُس اَسہِ انشاءاللہ سلوگن چھُ، ٹائٹل چھُ ییٚمہِ امنُک۔ علم چھُ امن۔ أسۍ چھِ ییٚتٮ۪ن اَمہِ موٗجوٗب بِہِتھ، یِم پھۄلوٕنۍ ٹوٗرۍ چھِ ییٚتٮ۪ن برونٛٹھ کَنہِ، کیٛازِ یِم چھِ مستقبل، فیوٗچر نیشنٕکۍ، دُنیہٕکۍ، قومٕکۍ۔ اور یِمن اندر گوٚژھ أنٛدرٕ تہِ امن و امان آسُن۔ اور تعلیٖم سۭتی چھُ گرن منٛز تہِ امن و امان یِوان، خاندانن منٛز چھُ امن و امان یِوان، مُلکن تہٕ پوٗرٕ دُنیاہس منٛز چھُ سکوٗن گژھان۔ اور فی الدنیا و فی الآخرہ، دُنیاہس منٛز تہِ تہٕ آخرتس منٛز تہِ۔ کیٛازِ ییٚلہِ انسان علم پرِ، علمہٕ پتہٕ کیٛاہ چھُ انسانس پٮ۪ٹھ لٲزم سپدان؟ العمل۔ تمہِ مُطابق کرِ پتہٕ عمل۔ اور یُس اَسہِ انشاءاللہ أزیُک چھُ فوائد مستنبطہ، یِم فٲیدٕ چھِ آمٕتۍ کڑنہٕ، استنباط چھِ آمٕتۍ فوائد کڑنہٕ، یعنی مسلہٕ آمٕتۍ کڑنہٕ، من قصة لقمان الحكيم، یُس حکیم لقمان اوس رحمہ اللہ۔ معروف چھُ یہِ سورۃ لقمان، أمۍ سٕنٛدِ ناوُک تہِ چھُ قرآن کریمس اندر، یُس ترتیٖب سورہ ہٕنٛدِ لحاظہٕ، یِم السور المبارکہ قرآن کریمٕکۍ چھِ، ترتیٖب لحاظہٕ چھُ 31ہِم سورہ مبارکہ۔ اور اتھ سورہ مبارکس اندر یُس یہِ مکی سورہ چھُ، 34 آیتن پٮ۪ٹھ چھُ یہِ مشتمل، مگر امِچ یۄس آیت نمبر 12 چھِ، 12 ٹُو 19، آیت نمبر 12 ٹُو 19 چھُ أزکہِ ییٚمہِ ورکشاپُک ٹائٹل، ورکشاپُک مقصد، کہ اللہ تعالیٰ ہن یۄس اتھ منٛز بیان کوٚر لقمان حکیم صٲبُن تِم فرمودات، تِم حکیمانہٕ کلام، یِم تٔمۍ پننِس نیٚچوِس کٔرۍ، اور یتھ اندر شیخ عبدالرزاق عبد المحسن البدر، شیخ عبدالرزاق ابن عبد المحسن العباد البدر حفظہ اللہ۔ یہِ تہِ بوٗزِو تُہۍ، سبحان اللہ العظیم۔ کیونکہ ییٚلہِ تُہۍ یِمن آیتن ہُنٛد استنباط یُس امہِ منٛز آمُت چھُ کڑنہٕ امہِ قصہٕ اندرٕ، یُس تُہۍ بوٗزِو انشاءاللہ فضیلت الشیخ ڈاکٹر منظور احمد میٖر صٲب حفظہ اللہ، یِہنٛدِ مٔدرِ زبانہِ تہٕ یُس یِمن پرناونُک اکھ الحمدللہ بفضلہ جل وعلا کٔشیٖرِ اندر سارنٕے برونٛٹھ کَنہِ چھُ عیاں کہِ پرناونُک اکھ سُہ خوش اندازُک اسلوب اکھ طلاب العلم برونٛٹھ کَنہِ، یُس تتھ اندر تُہۍ بوٗزِو۔ الہٕ پلہٕ چھِ شیخ عبدالرزاق ابن عبد المحسن العباد بدر صٲبن 50 الہٕ پلہٕ مسلہٕ فوائدٕکۍ امہِ منٛز کٔڑمٕتۍ یِمن آیاتن اندر، یِم أکِس ایمان وٲلِس طالب علمس پنٕنۍ زندگی پرسکون فی الدنیا و فی الآخرہ بناونہٕ خٲطرٕ کٲفی چھِ۔ کیازِ یتھ اندر چھِ یِتھ پٲٹھۍ امام شافعی رحمہ اللہ، محمد بن ادریس ٲسۍ نا فرماوان کہِ اگرے والعصر ان الانسان لفی خسر الا الذین آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ یِمے آیت آسن نا ٹوٹل اللہ تعالیٰ نٲزِل کٔرمٕژ، کٲفی اوس یہِ حجت قٲیِم کرنہٕ خٲطرٕ کٕمن پٮ۪ٹھ؟ پننٮ۪ن بندن پٮ۪ٹھ، امت محمدیہ صلی اللہ علیہ وسلمس پٮ۪ٹھ، کہِ ہے، تۄہہِ ہسا چھُو اللہ تعالیٰ پٮ۪ٹھ ایمان اُن و الی آخرہ۔ اور یِم اتھ منٛز ژور مسائل چھِ، علم، اتھ سورہ مبارکہ منٛز، سورہ عصر، اور بیٚیہِ چھِ اتھ پٮ۪ٹھ عمل، بیٚیہِ چھُ دعوت الی الحق، تہٕ ژوٗرِم الصبر۔ یِم ژور چھِ کتھ منٛز بذاتِ خود موجود أسۍ؟ اکھ چھِ یِم ژور یتھ منٛز موجود، بیٚیہِ چھُ امہِ ورٲے تِم فوائد، چاہے شُکر کرنٕکۍ لحاظ، اے بندہ، یہِ چھُے تہِ چھُے، ژٕ کر رۄبہٕ سُنٛد شُکر۔ تمہِ پتہٕ عقیدہ توحید ماشاءاللہ اتھ اندر۔ مٲلِس ماجہِ ہُنٛد بالخصوص والدہ سُنٛد، یُس رسول اللہ صلی اللہ علیہ وسلم نِش، جاء رجل الی النبی صلی اللہ علیہ وآلہ وسلم فقال من احق الناس بحسن صحابتی یا رسول اللہ صلی اللہ علیہ وسلم، لوٗکو منٛز کُس حظ چھُ ساروی کھۄتہٕ میانہِ حسنِ معاشرُک، حسنِ اخلاقُک حقدار لوٗکو اندر یا نبی اللہ صلی اللہ علیہ وسلم؟ أمۍ کوٚر عرض أمِس صحابیَن، فقال امک، فرمٲیِس، ہے موج چھے نہ سا، بیٚیہِ کۄس؟ اور فقال ثم من، تمہِ پتہٕ کُس؟ قال امک۔ قال ثم من؟ قال امک۔ فقال ثم من؟ قال ابوک۔ یعنی چٲنۍ موج، چٲنۍ موج، چٲنۍ موج، تمہِ پتہٕ اینڈس چون مول۔ معنی گوٚو، مٲلۍ سٕنٛز اطاعت چھِ حدٕ کھۄتہٕ زیادٕ کرٕنۍ أسۍ، یُس سُہ حقس پٮ۪ٹھ کرِ۔ مگر ماجہِ ہِنٛدۍ چھِ کرٕنۍ 300 ٹایمز۔ ہُمۍ سُنٛد چھُ سینٹ پرسنٹ، ہُمۍ سُنٛد چھُ سینٹ پرسنٹ أتھی، پلس چھُ تاکیٖد۔ پلس چھُ تاکیٖد، یہِ کتہِ پرو أسۍ؟ پوٗرٕ اُمت چھِ آز أتھۍ پریشٲنی اندر، والدینس سۭتۍ یُس حسنِ سلوک چھُنہ یِوان کرنہٕ۔ دیندار تہِ آیہِ وٕچھنہِ، یِم روب چھِ کران غلطی سان۔ اکھ گوٚو، وٕچھِو، غلط ہیٚکہِ مول موج ٲسِتھ، تَتھ منٛز چھُنہٕ کانٛہہ شک، تِم چھِنہٕ فرشتہٕ، تِم ہیٚکہِ غلط ٲسِتھ۔ سبحان اللہ تعالی العظیم۔ مگر مٲلِس ماجہِ سۭتۍ کیٛاہ چھُ مےٚ کرُن؟ سُہ چھُ تۄہہِ رۄبَس پٮ۪ٹھ کِنۍ شرک کرناوان۔ اے بندا، یہِ چھُے ژےٚ شرک کرناوان۔ فلا تطعہما۔ اور وٕچھِو تاکیٖدن، یِم پرناوِ تۄہہِ شیخ تہِ انشاءاللہ۔ نتہٕ چھُ ایز پر نارمل گرامر أسۍ پران تطعہما، تطعہما۔ ہے چھِ زیر بنہِ صحیح، مگر اتٮ۪ن کیٛاہ ووٚن رۄبن؟ تطعہما۔ اتٮ۪ن آو رفع تھاونہٕ، کیٛازِ یہِ چھُ مرفوع بٔڑ، یہِ چھَنہٕ لۄکٕٹ یہِ ہسا یہِ ممانعت کینٛہہ، یہِ چھِ بٔڑ ممانعت کہِ مول موج ونی شرک کرنٕچ کتھ، یہِ پٔرۍزِ نہٕ تطیعہما کہِ لحاظ کینٛہہ، یہِ پٔرۍزِ تطعہما، یعنی رفع کہِ لحاظ، تٔمِس مٲلِس ماجہِ ہُنٛد مٲنۍزِ نہٕ شرک کرنہٕ کہِ لحاظ تٔمۍ سٕنٛد۔ اور وصاحبہما فی الدنیا معروفا، تیٚلہِ تہِ تھٲیزٮ۪ن عزتہٕ سان مول موج پانس سۭتۍ۔ وَنُک مُراد چھُ، یِم چھِ تِم فتن موجود دورس اندر یِم اسہِ لبنہٕ چھِ یِوان۔ اور ییٚلہِ أسۍ یِمے ییٚتٮ۪ن بڑٕ پُر انداز اسلوب سان پرو، انشاءاللہ سٲنِس وجوٗدس اندر کرِ اللہ سبحانہ و تعالیٰ خیر عطا۔ اور یہِ تہِ وَنو بہٕ تۄہہِ، تواضع، یُس وَنہٕ صبر و تحملس سۭتۍ پنُن پان ڈاؤن ٹو ارتھ۔ یُس أسۍ یہِ یتھ منٛز چھِنہ یہِ پران فوائد مستنبطہ او مستنبطۃ من قصۃ لقمان الحکیم رحمہ اللہ۔ یہِ چھُ لقمان حکیم اوس، اگرچہ اتھ متعلق متعدد اسہِ روایات چھِ، اصحاب یِم اسہِ سیر چھِ، یِم اسہِ مؤرخین چھِ، تِم چھِ تِمن منٛز لیکھان، کینٛہہ چھِ لیکھان یہِ ہسا اوس بنو اسرائیلو اندر، کینٛہہ چھِ لیکھان نہ سا یہِ اوس نہٕ بنو اسرائیل اندر کینٛہہ، یہِ ہسا اوس چھان، نارمل چھانہٕ کٲم کران۔ کینٛہہ چھِ لیکھان یہِ ہسا اوس خیاط، یعنی سٕژ کٲم کران۔ اور روزان اوس یہِ سوڈانس اندر۔ متعدد اقوال چھِ، کینٛہہ چھِ لیکھان مصرس اندر، کینٛہہ چھِ لیکھان نوبیاہس اندر۔ علی کل حال یُس معروف چھُ زیادٕ، سوڈانس اندر، یُس خرطوم افریقہ کانٹیننٹس منٛز اَسہِ اکھ عربین کنٹری چھِ، السودان، اور سودانس چھِ سوٗدٕ منٛز درٛامُت، یعنی کرٛہُن۔ اَتہِ چھِ أسۍ ریس، یہِ چھِ بلیک ریس، کرٛہِنۍ، واریاہ زیادٕ کرٛہِنۍ۔ اور تَوَے چھُ سودان، سودان، سوڈان، سوڈان پیوٚمُت ناو، چھِ اِنگلِش پٲٹھۍ سوڈان، عربی پٲٹھۍ سودان۔ اَتہِ کُے روزن وول چھُ۔ کینٛہہ چھِ لیکھان ییٚتہِ، یہِ ہسا اوس غلام، یہِ اوس نہٕ آزاد نفر تہِ۔ کینٛہہ چھِ لیکھان یہِ اوس راعی الغنم، یہِ اوس تیٖر رچھن وول، شفٲڑ۔ مگر أمِس ٲس حکمت۔ حکمت کیٛاہ گوٚو؟ الفہم، العقل۔ اور یہِ ٲس پننِس بچس حکیمانہٕ نصیحت کران، یعنی یہِ شوٗبہِ ہا أکِس انسانس پننہِ عقلہِ لحاظہٕ یُس تٔمِس رۄبن دِژمٕژ چھِ، الہام کوٚرمُت چھُن، فألهمها فجورها وتقواها، الہام کوٚر اللہ تعالیٰ نفسس امہِ چہِ فجوریتُک، اے نفسا، غلط کامہِ کیٛاہ چھِ، وتقواها، تقوہٕچ کامہِ کیٛاہ چھِ، یہِ چھُ انسٹال آمُت اورے اللہ تعالیٰ سٕنٛدِ طرفہٕ انسانس کرنہٕ۔ انسانس چھُنہ آسان سُہ واستفت نفسک، پننِس نفسس پرٛژھ ژٕ پانے فتوا، یہِ ژٕ کران چھُکھ، یہِ چھُکھا صحیح کران کِنہٕ یہِ چھُکھ ژٕ غلط کران؟ چھُنہ انسان چھُ پانہٕ تہِ تران فِکرِ، یہِ شوٗبیا آسُن کِنہٕ یہِ شوٗبہِ نہٕ آسُن کِہیٖنۍ۔ وننُک مُراد چھُ أتھۍ حکیٖم لُقمان۔ اور اڑٮ۪ن چھُ باسان، یہِ اوس شاید دوا دِوان، یہِ اوس میادٕ دٲدِس دوا دِوان، کلہٕ دٲدِس دوا، یہِ چھُ زبردست ڈاکٹر اوسمُت۔ یہِ چھُنہٕ ڈاکٹر اوسمُت، یہِ اوس نہٕ ہُہ حکیٖم کینٛہہ کہِ مطلب یٔڈ دٲدِس دِیہِ ہا علاج، زنٛگہِ اوس دگ، تٔمِس چھُنہٕ علاج، نہ، مےٚ چھُنہٕ شُرٕے بنان تہٕ بہٕ کیٛاہ کھٮ۪مہٕ، تہٕ مےٚ چھُ شُرۍ بنان زیادٕ تہٕ بہٕ کیٛاہ کھٮ۪مہٕ؟ Not that. یہِ اوس نہٕ زاننٕے دوا پٲشی کیٛاہ گٔے۔ یہِ اوس زانان حکیٖمانہٕ کلام۔ اور کٲم اوس کران چھانہٕ کٲم یا سٕژ کٲم یا اوس تیٖر رچھن وول۔ مُراد چھُ کہِ اللہ تعالیٰ ہَس أمِس حکمت ٲس دِژمٕژ اور أمۍ سُنٛد لفظ، أمۍ سُنٛد ناو کوٚر قرآنس اندر اللہ سبحانہ وتعالیٰ ہن درج۔ اور یِم 50 بوزو أسۍ انشاءاللہ، یِم نصایح کیٛاہ چھِ، اور یہِ تھٲیزیو تُہۍ یاد تواضع کہِ لحاظ۔ یُس شیخ عبدالرزاق بدر چھُ نا، شیخ عبدالرزاق بدر، وٕنکیٚنس چھِ مدیٖنہ پاک کٮ۪ن مایہ ناز علماہن اندر، شیوخن اندر گٔنٛزراونہٕ یِوان، یِم الجامعۃ الاسلامیہ بالمدینۃ النبویہ، یۄس اسلامک یونیورسٹی آف مدینہ نبویہ چھِ، ماشاء اللہ، تتہِ یِم پرناوان چھِ، مسجد منٛز تہِ ٲسۍ یِم درس دِوان، جامعہ چھِ، اور استاد تہِ ٲسۍ بذات خود جامعس اندر۔ وننُک مُراد چھُ، اکہِ دۄہ یُس أمۍ سُنٛد فادر چھُ، والد صٲب چھُ، عبد المحسن العباد بدر حفظہ اللہ، تِم چھِ وُنہِ زِندَے، مگر عمرِ ہٕنٛدِس سٮ۪ٹھاہ، مطلب، طوالتس اندر چھُ وٕنکیٚس عمر چلان۔ تِم ٲسۍ مسجد نبویس اندر احادیث پرناوان۔ ماشاء اللہ، یُس اسماء الرجال چھِ نا، اسماء الرجال، یعنی یِم اَسہِ رُوات چھِ آسان، حدیثن ہٕنٛدۍ رٲوی چھِ آسان، تِمن رٲوین ہٕنٛدۍ کانٛہہ رٲوی پرٛژھیو تۄہہِ تٔمِس برونٛٹھ کَنہِ، سُہ وَنیو تۄہہِ أمۍ سٕنٛز ڈِٹیل۔ یہِ چھا ثقہٕ، یہِ چھا کذوب، کذابو منٛز، یہِ چھا مجہوٗل، یعنی أمۍ سٕنٛز سٲرٕے بایوگرافی کَریو تۄہہِ کُس بیان؟ تیوٗت چھُ ماشاء اللہ أمۍ سٕنٛد علمس پٮ۪ٹھ، اَتھ حدیث کِس رُواتن پٮ۪ٹھ نظر ماشاء اللہ۔ اچھا، علمُک چھُ اکھ یِوان سمندر ماننہٕ، مگر اَکہِ دۄہ ییٚلہِ أمۍ کِتاب لیٚچھ، یہِ چھُ کِتاب واریاہ تٔمۍ سٕنٛز ماشاء اللہ، تَتھ اوس پرنٹرن لیوٚکھمُت فضیلۃ الشیخ عبد المحسن العباد بدر۔ أمۍ دوٚپ، یہِ نَے میٲنۍ کِتاب چھے واللہ، یہِ کٔمۍ سٕنٛز کِتاب؟ یہِ چھُنہٕ تۄہی پرنٹ کرنہٕ خٲطرٕ دیُن۔ دوٚپُن، اَدٕ بہٕ کَتہِ چھُس فضیلۃ الشیخ؟ یہِ چھُ غلط گوٚمُت۔ یہِ ژھُن ژٔٹِتھ، یہِ مےٚ چھُ سُہ تاونَس لاگُن۔ دوٚپُن، یہِ چھُ خبر کٔمِس فضیلۃ الشیخ صٲب، یہِ چھُ کُس تام بوٚڑ بار عالم، بہٕ چھُس نہٕ طالب علمَن منٛز تہِ پۄختہٕ مُجرا کِہیٖنۍ۔ دوٚپُن، یہِ چھَنہٕ میٲنۍ کِتاب، یہِ چھَنہٕ مےٚ لیٚچھمٕژ، یہِ چھِ خبر کٔمۍ فضیلۃ الشیخن لیٚچھمٕژ۔ دوٚپُن، یہِ ژھُن ہٹٲیِتھ، یہِ کَتہِ لیوٚکھُتھ یہِ فضیلۃ الشیخ پانَے؟ اور وٕنکیٚس اگر تُہۍ وٕچھِو نا کانٛہہ عبدالرزاق بدر صٲبٕنۍ کِتاب، تُہۍ وٕچھِو نہٕ کُنہِ لیکھِتھ فضیلۃ الشیخ عبدالرزاق بدر، وٕچھمُت چھُو تُہۍ کُنہِ؟ عبدالرزاق بن عبدالمحسن البدر۔ اَوَے چھُ، مطلب، چوٗنٛکہِ وۄنۍ چھُنہ، چوٗنٛکہِ نہ زانُن گوٚو غضبِ اللہ، تہِ چھُنہ وَنان۔ اَسہِ ما چھِ ییٚتہِ پَیی فضیلۃ الشیخ کیٛاہ گوٚو؟ ییٚتہِ چھُ یہِ چلان کۄٹھیو۔ تہٕ بہرحال، تہٕ اَمہِ موٗجوٗب تہِ الحمدللہ پتہ تہِ چھَنہٕ اَسہِ کِہیٖنۍ فضیلۃ الشیخ گوٚو کیٛاہ۔ تہٕ نیران چھےٚ زنٛگ۔ نتہٕ یُس اَمیُک حقیٖقی معنی چھُ، کم از کم میانہِ خٲطرٕ چھُنہٕ، کیٛاہ وَنہٕ بہٕ، نہ حظ، اگر یہِ ایٖسٹَس منٛز یی نا لیکھنہٕ، ویسٹَس منٛز تہِ چھَنہٕ تیٚلہِ حقیٖقتاً میٲنۍ جاے، یا ماشاء اللہ، بہٕ وَنہٕ پننی حقیٖقت چھِ تی۔ تہٕ مگر وۄنۍ چھِ ییٚتہِ، یہِ نہ حظ چھُ کِہیٖنۍ، یہِ چھُ ہُہ، یِتھ پٲٹھۍ اردوٗ پٲٹھۍ لیکھان چھِ محترم، ہتہٕ حظ مسٹر، شری وغیرہ وغیرہ۔ تہٕ یِتھَے پٲٹھۍ چھُ اَسہِ نِش بَنیومُت کٲشِر نِش فضیلت الشیخ تہٕ نیرَس تَپٲرۍ زَڈ، نَتہٕ چھَنہٕ اَتھ آب تَرنَس باتھ کِہیٖنۍ۔ تہٕ بہرحال، یہِ وٕچھِو تواضع کیٛاہ چھُ، یہِ وٕچھِو تواضع کیٛاہ چھُ۔ کُنہِ ساتہٕ چھُ شیوٗخن آلو کران، یا شیخ، چھُ دَپان، اے، نادنی باسمی ولا تنادنی باسم الشیخ۔ ییٚلہِ چھُنہ گژھان، یا شیخ، یا شیخ لو سمحت، یا شیخ فلٲنۍ۔ سُہ چھُ دَپان، تنادنی باسم الشیخ، ژٕ چھُکھا مےٚ شیخ وَنان، مطلب، بہٕ کُس عالم چھُس؟ اذا كنت تريد ان تناديني فعليك ان تنادي ہاں۔ أن تنادي باسمي۔ ییٚلہِ مےٚ آلو آسہِ کَرُن، میون ناو آسہِ وَنُن۔ اے عبدالرحمان، عبدالرزاق، فلان۔ اَمہِ ناوٕ سۭتۍ کٔر مےٚ آلو۔ بہٕ نَے چھُس یہِ شیخ، شیخ گٔے یِم شیخ چھِ۔ مطلب، تیٚلہِ چھُنہٕ ماننٕے کانٛہہ تَتہِ شیخ لفظٕے رَٹُن پانَس سۭتۍ۔ لا الہ الا اللہ۔ شیخ محمد بن صالح عثیمین رحمہ اللہ، یِمن برونٛٹھ کَنہِ تلمُذ اَسہِ اختیار چھُ کوٚرمُت، محمد بن صالح عثیمین، تٔمِس اَکہِ لَٹہِ ییٚلہِ تِمن اوس نا یِوان، یہِ ہسا یہِ، أکِس بَجہِ مجلِس منٛز اوس ییٚلہِ تِہِنٛد بیان کرنہٕ، پَتہٕ لٔگۍ تِم تِہِنٛز تعریٖف کَرٕنۍ، یہِ ہسا چھُ فضیلت الشیخ، یِمن دوٚپ، "اے، اے، لست شیخا۔" یہِ چھُ وَنان محمد ابن صالح العثیمین رحمہ اللہ، تٔمِس کران منع، دَپان، "ژٕ کیٛاہ وَنان شیخ؟ کُس شیخ چھُ؟ بہٕ چھُس محمد ابن صالح العثیمین، بہٕ چھُس نہٕ شیخ کانٛہہ، بہٕ چھُس نہٕ عالم کانٛہہ، بہٕ چھُس طالب علم۔" یعنی یہِ چھُ تواضع، یہِ چھُ کانٛہہ دَپہِ، ہَتہٕ حظ ماشاء اللہ ییٖژاہ بٔڑ محفِل ٲس، اَتہِ اوس چلان ریکارڈِنگ چلان، وۄنۍ کَتہِ پَزِ ہا شیخَس یہِ ہسا یہِ پَنُن پانہٕ یہِ کیمراہَس منٛز ژَٹناوُن، ہے یہِ کیٛاہ چھُ کَران، اَتہِ گوٚو یِہوٚے تھوڑا۔ دوٚپُن، ہے یہِ چھُ، تہِ چھُ مےٚ قیامت کہِ دۄہ اللہ تعالیٰ کٲشِر پٲٹھۍ مارِ، دَپہِ، یہِ کیٛاہ قٕصہ چھُکھ ژٕ پَکناوان؟ اس لیے چھُ تھاوُن اَسہِ تواضع کہِ لحاظ یاد۔ اللہ تعالیٰ کٔرِنۍ اَسہِ یہِ ہسا یہِ ہر خیرَس اندر شامل حال۔ یَپٲرۍ ووت وقت تہِ، یہِ ہسا یہِ استاد صٲبنہِ اَسہِ پَرناونہٕ کن۔ اور واللہ العظیم، یُس یہِ حلقۃ شرپورہ لجمعیت اہل حدیث المحلیہ، یُس یہِ حلقہٕ چھُنہ شرپوٗرُک، تہٕ بالخصوٗص حلقٕچ کھۄتہٕ چھِ اَسہِ آسان وحدہ، یَتھ أسۍ وَنان چھِ یوٗنِٹ، عربی پٲٹھۍ وحدہ، وحدۃ شرپورہ، یُس شرپوٗریُک یوٗنِٹ چھُ، ماشاء اللہ تبارک اللہ، سٮ۪ٹھاہ فعال چھُ یہِ۔ سابقین یِم ییٚتہِ روٗدمٕتۍ چھِ تہٕ وٕنکیٚنَس یِم اَسہِ حالیہ ییٚتہِ چھِ، الحمدللہ ییٚتیُک مِزازٕے چھُ روٗدمُت تعلیٖم پانہٕ ؤنۍ چھاونُک، پرنُک اکھ مد چھُ۔ اور اللہ تعالیٰ تھٲیِن یِمن ییٚتہِ کٮ۪ن زِٹھٮ۪ن ہر خیرس اندر شامل حال۔ یِم چھِ واریاہ مشقت کران، محنت کران، واریاہ زیادٕ، یعنی حدٕ کھۄتہٕ زیادٕ، حدٕ کھۄتہٕ زیادٕ۔ یُس اَسہِ سون یہِ اسلام آباد چھُ، ییٚتہِ چھِ یِم ییٚتہِ فعال تعلیٖم و تربیت کہِ لحاظہٕ چھِنہ علاقہٕ، تِمو منٛز چھُ یہِ تہِ یِوان سرِ فہرستن منٛز اَسہِ گڑھنہٕ۔ اور تٔتھۍ علاقس منٛز چھُو تُہۍ بِہِتھ۔ مےٚ باسان، یَتھ گوٚژھ نہٕ آسُن ناو شِر کینٛہہ، یَتھ گوٚژھ آسُن ناو شیر پوٗر۔ شِر چھُ باسان شَرُک ہمسایہِ، تہِ چھُنہٕ شَرپوٗر کینٛہہ، یہِ چھُ شیر پوٗر، یعنی اسد پوٗر۔ ماشاء اللہ، یعنی ییٚمہِ سۭتۍ نہ شیر چھُنہ آسان مُراد کینٛہہ، یِتھ پٲٹھۍ بادشاہ جنگلُک، یِتھَے پٲٹھۍ چھُ شیر پوٗر، مطلب یِتھ پٲٹھۍ علی رضی اللہ عنہ ٲسۍ وَنان اسد اللہ، اللہ تعالیٰ سُنٛد شیر۔ نہ، دوٚپُن، ماشاء اللہ، یِتھَے پٲٹھۍ چھُ یہِ شیر پوٗر اَمہِ لحاظہٕ کہِ ییٚتہِ یُس تحفیظ القرآن واریاہ کال برونٛہہ پٮ۪ٹھ سٹارٹ گوٚو، یُس ییٚتہِ صباحی، مساحی، یِم ییٚتہِ لۄکٕٹۍ چھِنہ بچہِ پران مساحی درسگاہن منٛز، ییٚتہِ یِم اساتذہ پرناوان چھِ، 10، 12 اساتذہ، تَتہِ چھِ تقریباً وَنہٕ بہٕ 8، 9، 6 کِلوٗمیٖٹرو پٮ۪ٹھ چھِ بچہِ یِوان، یا اَمہِ کھۄتہٕ کم، مُبالغہٕ ما گژھِ وَننَس منٛز، تَمہِ کھۄتہٕ کم دوٗرِ پٮ۪ٹھ چھِ یِوان پیرنٹ، بلکہِ تَمہِ کھۄتہٕ دوٗرو علاقو پٮ۪ٹھ یِم ییٚتٮ۪ن پرٛاران چھِ آسان، اَسہِ مۄکلایہِ بچہِ گٲنٛٹہٕ بعد پٔرِتھ ییٚتہِ، یِم نہ تِم لۄکٕٹۍ چھِ پران، یسرنا القرآن، تیسیر القرآن، القاعدۃ النورانیہ وغیرہ من یہِ ہسا یہِ قواعد، تِم پرنہٕ خٲطرٕ چھِ آسان دوٗرِ پٮ۪ٹھ پیرنٹس ییٚتٮ۪ن لٲن لٔگِتھ، 4 بجہِ اگر تُہۍ کُنہِ ساتہٕ یِیِو، 5 بجہِ، تُہۍ دٔپِو، ییٚتہِ کیٛاہ یہِ جلوٗس آیو، تِم چھِ آسان پیرنٹس پرٛاران۔ اچھا، پایپ لاینہِ منٛز چھِ آسان بچن ہٕنٛدۍ ناو کہِ ہتہٕ حظ فلٲنی بچس اوس ییٚتہِ ایڈمِشن دیُن، ہتہٕ حظ ایڈمِشن چھُنہٕ ییٚتہِ کِہیٖنۍ۔ کیٛازِ؟ نہ حظ، اَسہِ چھِ ویکَنسی بچن 200 ہٕنٛز، اَسہِ چھِ پران 210۔ اکھ تہِ یہِ 10 تہِ نِیو گرے رۄبس حوالہٕ تہٕ اَسہِ گژھِ ہا تھوڑا سہوٗلت۔ ہتہٕ حظ بلاے لگو، چھِ یہِ حضراتن ہٕنٛز سفٲرِش، صدرن ہٕنٛز سفٲرِش، کٕمن تام، یِمن نہٕ یِمن۔ ماشاء اللہ، یِم ییٚتہِ تتھ منٛز بچہِ چھِ کٲم کران۔ اور یِم تہِ چھِ پنُن اصوٗل تِمن، ہتہٕ حظ یُس یی سُہ یی۔ صدر صٲبنِس بٔڑۍ سُنٛد نیٚچوٗ یِیِن، سُہ تہِ ہیٚکہِ نہٕ اَنہِ اٮ۪نٹر گٔژھِتھ۔ یُس چھُ پایپ لاینہِ منٛز بیٚہہِ، وارِ پٮ۪ٹھ پرٛارِ، ییٚلہِ وُہرِ دۄیہِ وُہرِ یَس وٲرۍ پرنَس اندر، کیٛاہ چھِ تقدیٖر یہِ؟ یعنی یہِ چھُ ییٚتہِ کہِ پرناونُک ماشاء اللہ اکھ مِزاج اکھ بنیومُت۔ الحمدللہ، یَتھ پٮ۪ٹھ واریاہ گۄڈٕ پٮ۪ٹھ محنت چھِ یِمو چلان تہٕ یہِ محنت چھِ برقرار۔ اور تَمِچی بٔڑ اکھ رٕژ با حیا، مےٚ دوٚپ گۄڈَے بے حیا نہٕ کینٛہہ، با حیا، کیٛازِ بے حیا چھِ أسۍ واریاہ بوزان۔ یہِ چھِ پٔزۍ پٲٹھۍ با حیا مجلس اکھ۔ اَمی با حیا مجلس یۄس یہِ کڑی چھِ، اَمی یُس یوٗنٹٕچ اکھ تعلیٖم و تربیت عام چھِ، اور تَمِچی کڑی اکھ چھِ، منور کڑی اکھ، کِرن اکھ، یہِ أزیُک یہِ ورکشاپ تہِ، یَتھ اندر اَسہِ حضرت محترم فضیلت الشیخ ڈاکٹر منظور احمد میٖر صٲب حفظہ اللہ، یِمن چھِ دعوت دِژمٕژ اور أسۍ چھِ یِمن پننہِ وَژھِ وٲنجی خیر مقدم کران، استقبال تہِ کران، و جزاہ اللہ خیرا جزا۔ اور یِمنٕے چھُس بہٕ یہِ ہسا یہِ ادبن، عزتن، احترامن، وقارن دعوت دِوان کہِ یِم یِن تۄہہِ برونٛٹھ کَنہِ انشاءاللہ، اور یِم کرن یۄس اَسہِ یہِ پنٕنۍ کِتاب چھِ، بلکہِ کِتاب کیٛاہ چھِ؟ فوائد مستنبطة من قصة لقمان الحكيم رحمه الله رحمة واسعة۔ اور یِم ویژھناوٕنۍ یہِ کِتابہِ ہُنٛد شرح اَسہِ برونٛٹھ کَنہِ، اَمیُک فوائدن شرح، تاکہِ سٲنۍ دِل تہِ گژھن منور، سون دُنیا تہِ گژھِ آباد، سون آخرت تہِ گژھِ آباد۔ جزاكم الله خيرا۔ والسلام عليكم ورحمة الله وبركاته.